فرمووُکھ، یُس یَڈ بٔرِتھ روزدارس کھیاونایہِ، تتھ چھُس نہٕ حسابٕے پتہٕ نیکین۔ کیٛاہ بات۔ صحابہٕ صٲبو دوٚپ، یا رسول اللہ، اَسہِ نہٕ اوس نہٕ یوٗتاہ طاقت۔ فرموو، اگر دۄد دامٕے ہوت چاونٲیِو، اگر کھٔزرٕے ہوت کھیاونٲیِو، اگر تریشہِ دامٕے ہوت چاونٲیِو۔ لہذا کوتاہ عظیٖم رٮ۪تھ چھُ اَسہِ خٲطرٕ یِنہٕ وول۔ منٛگِو خدایس، ربا ٲسِن یِہوٚے ساتہِ حسن اَسہِ ویٚسہِ یہِ ماہِ رمضان چہِ روزٕ تھاوان۔ وسلمنا، خدایا، اَسہِ تھاو ماہِ رمضان خٲطرٕ سلامت۔ نبی صٲبُن دعا۔ اوے فرموو میٲنۍ نبیَن، عمر ٲسۍزیو منٛگان زیٖٹھ مگر نیک۔ کیٛاہ کیٛاہ بات۔ فرمووُکھ مبارک تٔمِس، خوش نصیب سُہ، من طال عمره وحسن عمله۔ ییٚمِس عمر گٔے زیٖٹھ مگر عمل گٔیَس رٕژ۔ چھِنہ واریاہ 100 وُہٕرۍ تہِ أڑۍ نٮ۪مازٕے نہٕ پران۔ 80 وُہٕرۍ 70 وُہٕرۍ وٲتۍ مگر نٮ۪مازن کُن نہٕ لایہِ خۄیی، عبادتس کُن نہٕ لایہِ خۄیی۔ پتہٕے نہٕ مےٚ وٲژ ادھیڑ عمر، بہٕ گوٚو لوٚگُس قبرِ کُن گژھنہِ، مگر وُنہِ تہِ نہٕ سُدران۔ مگر سُدرِ تہِ کتہِ، ییٚلہِ نہٕ 40 ؤرین سُدرِ، پتہٕ کیٛاہ سُدرِ؟ حدیث پاک فرموو حضور، ییٚلہِ نہٕ 40 ؤرین تام انسان سُدرِ، أمِس چھُ شیطان پھِرناوان بُتھِ کِنۍ اتھٕ، دپان چھُس، بس وۄنۍ بنیوکھ ژٕ میون، وۄنۍ چھُنہٕ مےٚ چون ٹینشن کینٛہہ، وۄنۍ ہیٚککھ نہٕ ژٕ مےٚ سۭتۍ مقابلہٕ کٔرِتھ کینٛہہ۔ اوے چھے ونان عاشق بٔڑِتھ کیٛاہ شوٗب چھے اتھ عبادتس، وۄنۍ پیوم ژےٚ تس 40 ؤرین تام اہم وقت۔ امہِ پتہٕ یِمن اللہ تعالیٰ توفیق دی، یِمن 40 ؤرین قدر کرن، تِمنٕے یِن ہُم 40 پتہٕ، امہِ پتہٕ یۄس عمر چھکھ، سۄ عمر روزِ یِمنٕے خیر واجِنۍ عمر، ہاں؟ کیٛازِ یُس جوٲنی قدر کرِ، تٔمِس چھُنہٕ بُجرپن ستاوان۔ اللہ تعالیٰ کٔرۍتن اسہِ تہِ توفیق عطا۔ تہٕ لہذا میانیو عزیزو، میانیو بزرگو، وۄنۍ کیٛاہ منٛگٕنۍ؟ زیٖٹھ عمر مگر سٲری چھِنہٕ ذٔریعہ ہوشیار کینٛہہ۔ سارنٕے کرو دعا انشاءاللہ، کینٛہہ چھُنہٕ پرواے۔ زیٖٹھ عمر، صحابہ ٲسۍ منٛگان عمرِ برکت، مگر کمہِ خٲطرٕ؟ دپان ٲسۍ آخرت خٲطرٕ کرو زیادٕ زیادٕ نیکین ہُنٛد سرمایہ جمع۔ آز چھِ أسۍ عمر منٛگان زیٖٹھ، مگر دُنیا خٲطرٕ، دولت خٲطرٕ، دُنیا آباد کرنہٕ خٲطرٕ۔ ییٖژ عمر زیٖٹھ گژھِ، کۭژاہ آبٲدی کرکھ، مگر ٲخر چھا یہِ ترٛاوُن سورُے؟ وۄنۍ ووٚن میٲنۍ نبیَن دِژ خوشخبری تٔمِس، ییٚمِس عمر گٔے زیٖٹھ، مگر عمل گٔیَس رٕژ۔ مبارک دیُتُس میٲنۍ نبیَن۔ دوٚپُن، خوش نصیب چھُ سُہ مومن، من طال عمره، ییٚمِس عمر گژھِ زیٖٹھ۔ آہا، ییٚمِس، مگر سۭتۍ حسن عمله، عمل گٔیَس رٕژ۔ بدکار روٗد نہٕ، گۄناہگار روٗد نہٕ، عبادتس سۭتۍ روٗد مشغول۔ خدایا، سانٮ۪ن عمرن دِ برکت، اسہِ تہِ کر سعادت مند زندگی برکت۔ تہٕ لہذا اوے ٲسۍ ونان، وسلمنا لرمضان، اسہِ تھاو سلامت۔ مگر کمہِ خٲطرٕ؟ تُہۍ چھِوا سنان؟ میون نبی دعا منٛگان، اُمتس ہیٚچھناوان، دپان چھُس، خدایس منٛگ، خدایا مےٚ تھاو سلامت، مگر کمہِ خٲطرٕ؟ ماہِ رمضان خٲطرٕ۔ سُہ چھُ امہِ پتہٕ، مگر گۄڈنیُک چھُ سلمنا لرمضان، اسہِ تھاو سلامت۔ گۄناہو خٲطرٕ نہٕ، کٲنٛسہِ ایٖزا دِنہٕ خٲطرٕ نہٕ، حرام بدکٲری خٲطرٕ نہٕ، تکلیف دِنہٕ خٲطرٕ نہٕ، اسہِ تھاو سلامت لرمضان۔ أسۍ تھاوہو ماہِ رمضانس روزٕ، أسۍ کرہو اتھ منٛز اہتمام، ہاں؟ تہٕ لہذا اللہ تعالیٰ ہن کٔر اسہِ نزدیٖکی عطا، کٔرِن رب العالمین اسہِ مزید یِم دۄہ بچے، یِم تھٲیِن سلامت اسہِ۔ خدایا دیٖزِ اسہِ توفیق بھرپور اہتمام کرنُک، انتظام کرنُک۔ أزکی پٮ۪ٹھٕے تھٲیِن میٲنۍ پنٕنۍ برادر احباب مسلمانن پزِ بھرپور ماہِ رمضان خٲطرٕ فراغت تھاوٕنۍ، فراغت تھاوٕنۍ۔ کوٗشِش کرٕنۍ اتھ منٛز کامٮ۪ن انٕنۍ کمی۔ ٹھیٖک چھا؟ حضورو فرموو، یُس پننِس نوکرس اتھ منٛز نرمی کرِ، تہنٛدِ خٲطرٕ تہِ مغفرتٕچ بشارت۔ چھُنہ کٲنٛسہِ آسان خٲدِم وغیرہ، آز چھُنہٕ وۄنۍ غلام آسان کینٛہہ، خٲدِم چھِ آسان، نوکر چھِ آسان۔ فرموو، یُس أمِس کامہِ منٛز نرمی کرِ، یُس وۄنۍ پانس تہِ کامہِ منٛز نرمی تھاوِ، یعنی زیادٕ آوُر تھاوِ نہٕ دُنیٲوی آوریارس کُن، زیادٕ فارغ روزِ کمہِ خٲطرٕ؟ عبادت خٲطرٕ۔ ٹھیٖک چھا؟ اتھ منٛز کرو کوٗشش أسۍ انشاءاللہ۔ ادٕ ییٖوٕ روزن ہٕنٛز سۄ لذت، سۄ چاشنی، سۄ کیفیت یۄس اتھ حٲصِل چھِ، سُہ روحٲنی سُہ غذا، سُہ گژھِ تیٚلہِ حٲصِل، ییٚلہِ أسۍ ماہِ رمضان خٲطرٕ فارغ روزو، فارغ روزو، تھٲیِو یاد۔ اوے کوٚرُم أزۍ عرض، أسۍ مۄکلو نہٕ زٕہٕنۍ۔ دُنیہٕچ مثال چھِ کرٛیٖڈ تھرِ ہٕنٛز مثال۔ اَکٮ۪ن ییٚلہِ اَمہِ منٛز نیرکھ، اَکٮ۪ن مۄکلایکھ پَلو، بیٚیَن پھسکھ۔ یِہوٚے چھِ دُنیہٕچ مِثال۔ تھٲیزِ یاد۔ مگر مےٚ فاروق اعظم چھُ دَپان، تقویٰ گوٚو کرٛیٖڈ تھرِ مٔنٛزۍ پَکُن تہٕ پَنٕنۍ پَلو بچاوٕنۍ۔ یِہوٚے گوٚو تقویٰ۔ فاروق اعظم دَپان، تقویٰ گوٚو کرٛیٖڈ تھرِ، کرٛیٖڈ زالہٕ مٔنٛزۍ پَکُن، مگر پَنٕنۍ پَلو بچاوٕنۍ۔ یہِ کوٗتاہ مُشکِل چھُ؟ نہ ؤنِو سٲری اَکہِ لَٹہِ، یہِ کوٗتاہ مُشکِل چھُ؟ مگر دَپان، یُس اَتھ منٛز کامیاب گوٚو، یِہوٚے چھُ مُتقی۔ یعنی ییٚلہِ ژٕ یَتھ دُنیاہَس منٛز ژٕ پَکان چھُکھ، ییٚتہِ چھُ ژۄپٲرۍ کرٛیٖڈٕے کرٛیٖڈٕے۔ گۄناہ، بدکٲری، بے حیٲیی، شراب، عیاشی، نشہٕ۔ ؤنِو، چھا جایا کانٛہہ بچیا وۄنۍ؟ بچیا؟ عیٲشی، اللہ تعالیٰ بچٲیِن۔ ییٚتہِ نہٕ کُنہِ غٲبت کرنُک موقعہٕ، تَتہِ بیٚہن مُسلمان مسجد منٛز، پھِرُکھ سلام تہٕ بیٖٹھۍ۔ وۄنۍ سیٚدیو بیٛاکھ زہر باد یَتھ اَتھَس منٛز اَسہِ، اللہ تعالیٰ دِیِن نجات، موبایل۔ وۄنۍ چھِنہٕ اَتھ تہِ، اَمہِ نِش تہِ چھِنہٕ مسجد منٛز دوٗر روزان۔ وۄنۍ چھِ نٮ۪صبٕے سلام آسان پھِرنَے، موبایل چھُ آسان اَتھَس پٮ۪ٹھ اوٚنمُت۔ ییٚلہِ کہِ زَن رۄب چھُ دَپان، "فَإِذَا فَرَغْتَ فَانصَبْ"۔ ییٚلہِ نٮ۪مازِ نِش فارغ گژھکھ، وۄنۍ روز زیادٕ ذِکرِ منٛز مشغوٗل۔ وۄنۍ روز۔ ییٚلہِ نٮ۪مازِ نِش فارغ گژھکھ، "فَإِذَا فَرَغْتَ فَانصَبْ"۔ یُتھُے نٮ۪مازِ نِش فارغ گژھکھ، سلام پھِرکھ، وۄنۍ نہٕ بس موبایلَس ٹِچ، درٛاو نٮ۪بر، کوٚرُن گپ شپ، فانصب۔ وۄنۍ کر مزید ذِکرِ منٛز محنت۔ آو وَندٕ چھُ اَسہِ حمام طوفان مسجدن منٛز۔ ییٚلہِ نہٕ حمام آسن تہٕ وۄتھن لڑایہِ۔ غٲبت حمامن منٛز، غلط پلاننگ حمامن منٛز۔ بے ادبی معاف۔ آیہِ مسجد نماز پرنہٕ خٲطرٕ، یہِ بنووُکھ بہانَے۔ سلام أڑٕے مسجد منٛز، نٮ۪صٕف کتھ منٛز؟ خبر صحیح چھا؟ میانہِ عزیز، میانہِ بزرگ، وقتس کر قدر، وقتس کر قدر۔ اکھ اکھ لمحہ چھُے زندگی منٛز نیران۔ پروردگار چھُے یژھان، ییٚلہِ ژٕ نماز نِش فارغ گژھکھ، جلدی مہ کر وۄنۍ نیرنس منٛز کینٛہہ۔ فانصب، وۄنۍ گژھ بیٚیہِ مشغوٗل۔ کمہِ خٲطرٕ؟ مومن چھِنہٕ وقتس ضایع کران۔ مومن کرن نہٕ وقتس ضایع۔ مومن بیہن نہٕ مسجد منٛز یِتھ پتہٕ گپ شپس منٛز۔ صُبحس سُلہِ ؤتھۍ وۄتھنہٕ باوجوٗد تہِ نہٕ ذِکرِ منٛز مشغوٗل۔ لہذا میانہِ عزیز، میانہِ بزرگ، بیٚیہِ فرموو میٲنۍ نبیَن، وہ مبارک تٔمِس، ییٚمِس عمر گٔے زیٖٹھ مگر عمل گٔیَس رٕژ۔ زیٖٹھ عمر منٛگِو، مگر نیکیو خٲطرٕ، تاکہِ أسۍ گٔژھۍ یتھ دُنیاہس منٛز ٲخرت خٲطرٕ زیادٕ زیادٕ نیکی تیار کرٕنۍ۔ کیازِ آقائے نعمت، دریائے رحمت، سرور کائنات، فخر موجودات جناب محمد صلی اللہ علیہ وسلم فرموو ارشاد، فرمووُکھ، میزان چھُ یوٗتاہ بوٚڑ، یُتھ نہٕ کٲنٛسہِ خیال گژھِ مےٚ کَرِ کٔژ تام نٮ۪ماز ادا، یُتھ نہٕ کٲنٛسہِ خیال گژھِ بس مےٚ کٔر ماہِ رمضانس محنت۔ خبردار، یُتھ نہٕ کٲنٛسہِ خیال گژھِ مےٚ کوٚر معموٗلی مدد مسجد تہٕ بہٕ گوس اَمے سۭتۍ بٔری۔ فرموو رسول خدایَن، میزانس منٛز یتھ منٛز عملہٕ یِن تولنہٕ، اکھ امیُک پوتُر، ترٛکڑِ پوتُر چھُ یوٗتاہ بوٚڑ، اگر آسمان تہٕ زمیٖن بیٚیہِ یہِ کینٛژھا یتھ درمیان، اگر یہِ سورُے میزانس منٛز ترٛاونہٕ یی، زن آسہِ آسٕرۍ دانس برابر۔ زن آسہِ آسٕرۍ دانس۔ یعنی یُتُے باسہِ دُنیا کائنات، یعنی یوٗتاہ بوٚڑ آسہِ میزان۔ اوے دوٚپ بیٚیہِ أکِس أکِس لمحس کر قدر، وقت مہ کر ضایع، کیازِ زندگی آمد برائے بندگی، زندگی بے بندگی شرمندگی۔ وقت مہ کر ضایع۔ میانہِ نوجوان، نیران چھُے اکھ اکھ لمحہ، مۄکلان چھُے۔ لوٗکھ چھِ برتھ ڈے، لوٗکھ چھِ ہیپی، یعنی ہیپی نیو ایئر مناونس منٛز مشغوٗل، مگر تِمن نادانن چھنہٕ پَیی زندگی ہٕنٛز اکھ سیٖر ؤژھ بیٚیہِ۔ زندگی ہُنٛد اکھ ؤری مۄکلیو۔ یُس موتس قریب گژھِ، تٔمِس چھا خوشی کِنہٕ غم چھُس؟ تیٚلہِ بڑِ ؤنِو سٲری۔ یُس اکھ اکھ رژھا قبرِ کُن لمان چھُ پیوٗنٛتاہ پیوٗنٛتاہ، تٔمِس چھا سُہ منایا نَیہِ ؤریِچ خوشی کِنہٕ سُہ گژھِ غمگیٖن کِنہٕ پٔتمِس ؤریَس منٛز کٕم کوتٲہی گٔے بیٚیہِ؟ یِم قٲدری مُریٖد آسن، یِم دستگیٖرس مانن وٲلۍ آسن، تِمن چھو پیٖرٕ سٕنٛز نصیحت، دوٚپُن، مومنس چھُ سُے دۄہ عیٖد، ییٚمہِ دۄہ یہِ گۄناہ نِش بچو۔ ییٚمہِ دۄہ یہِ گۄناہ نِش، لہذا کٔرِو رٕژ مجلس اختیار۔ حمامس منٛز بیہنس چھُس نہٕ بہٕ مُخٲلِف کینٛہہ، مگر گۄڈٕ کٔرِو خۄداے سُنٛد حق ادا۔ برابر، سکوٗن، نماز، اطمینان سان، سکوٗن سان۔ ژھٹہٕ ژھٹہٕ چھُنہٕ اللہ تعالیٰ پسند کران۔ نہ، نہ، رۄب دَپان، میانہِ بارگاہ منٛز یِیِو فرصت سان، فراغت سان، شوقہٕ تہٕ ذوقہٕ سان۔ حمامن منٛز بیہون والٮ۪ن پننٮ۪ن جوانن کر گُزٲرِش، ؤنِو، مسجد منٛز کوتاہ ٹایم چھِ تِم دِوان، حمامس منٛز کوتاہ ٹایم دِوان چھِ؟ پتہٕ کٔرِن پانے تِم تفکر غور، أسۍ چھا زیادٕ وقت ضایع کران کِنہٕ أسۍ چھِ زیادٕ وقت رٕژِ کامہِ منٛز گُزاران؟ خبر میانہِ کتھِ سۭتۍ چھُوا اتفاق؟ یِم مسجدن منٛز صُبحس تہِ یِن نا، اگر ؤتھۍ وۄنۍ کُنہِ دۄہ، ؤتھۍ آیہِ مسجد منٛز، 5 منٹن منٛز گژھِ نماز ختم گژھٕنۍ۔ پتہٕ چھا گھنٹس تتہِ تھوٚد وۄتھان؟ بہٕ چھُس نصیحت کران، یُتھ نہٕ میون نوجوان کٲنٛسہِ تکلیف گژھِ، اصلاح چھُس کران۔ تفکر چھُ، احساس چھُس بہٕ دِوان پننٮ۪ن جوانن، تِمن یِم حمامن منٛز پنٕنۍ زندگی برباد چھِ ژھٕنان کٔرِتھ۔ از تہِ یِتھِس عظیٖم رٮ۪تس منٛز 10 منٹ دِن نمازِ سۭتۍ، گھنٹہٕ گُزارِ۔ فضوٗل، نہ مقصدٕے، نہ کانٛہہ چیٖز، بلکہِ الٹہٕ گۄناہ۔ غٲبت کٔرٕکھ کٲنٛسہِ ہٕنٛز تہٕ گۄناہ، کٲنٛسہِ خلاف بنووُکھ پلاننگ تہٕ وۄنۍ کتہِ پزِ وقت گُزارُن؟ آ، مسجد، أتھۍ کٔرِو قدر، أتھۍ لمحس۔ کیازِ رۄب دپان، "فَإِذَا فَرَغْتَ فَانْصَبْ"۔ امیُک مطلب گوٚو، ییٚلہِ نمازِ منٛز فارغ گٔیوٕ، فانصب، وۄنۍ لٔگِو بیٚیہِ ذِکرِ کُن، کٔرِو وۄنۍ زیادٕ توجہ۔ ذِکر مہ کٔرِو کم، ذِکر چھےٚ یہِ ساروی کھۄتہٕ اہم چیٖز۔ اَمے سۭتۍ گژھِ دِل زِندٕ، اَمے سۭتۍ گژھِ جسمس تازگی، اَمے سۭتۍ گژھِ روح زِندٕ۔ کیازِ رۄب دپان، "فَاذْكُرُونِي أَذْكُرْكُمْ"، ژٕ کر مےٚ یاد تہٕ بہٕ تھاوتھ۔ ژٕ روز مےٚ کُن توجہ کٔرِتھ، بہٕ روز، میٲنۍ رحمت روزی ژےٚ کُن توجہ کٔرِتھ۔ تہٕ مومنن ہٕنٛز شان کر وۄنۍ پروردگار سورہ انفالس منٛز بیان۔ آیت مبارکہ یُس مےٚ تلاوت کوٚر، اللہ اکبر، سبحان اللہ۔ رۄب چھُ فرماوان، "وَأَطِيعُوا اللَّهَ وَالرَّسُولَ"، اطاعت کر، فرما بردٲری کر خداے سٕنٛز تہٕ رسوٗلِ خداے سٕنٛز، "إِن كُنتُم مُؤْمِنِينَ"، اگر ژٕ مومن چھُکھ۔ سورہ انفال چھُ رۄب فرماوان، رۄب، اگر مومن چھُکھ، ایمانُک تقاضہٕ چھُ یہِ، مومن آسنُک تقاضہٕ چھُ یہِ، ژٕ گژھکھ خداے سُنٛد فرما بردار آسُن، ژٕ گژھکھ نبی سُنٛد فرما بردار آسُن۔ "إِن كُنتُم مُؤْمِنِينَ"، لفظس سٔنۍزیو، "أَطِيعُوا اللَّهَ وَالرَّسُولَ"، مان خداے سُنٛد تہٕ نبی سُنٛد، کر فرما بردٲری خداے سٕنٛز تہٕ نبی سٕنٛز، مگر "إِن كُنتُم مُؤْمِنِينَ"، اگر ژٕ مومن چھُکھ۔ وَن وۄنۍ، ایمانُک تقاضہٕ کیٛاہ چھُے؟ اطاعت۔ شاباش۔ ایمانُک تقاضہٕ چھُ اطاعت۔ ایمان گوٚو نہٕ تھوڑا بس بہٕ چھُس مومن، بہٕ یہِ پتہٕ کرٕ تہِ، پر مےٚ مون نبی، مےٚ مون خدا، ایسا نہیں ہے۔ رۄب دپان، ییٚلہِ ژٕ مومن چھُکھ، ژےٚ گژھی اطاعتُک لباس وۄنۍ آسُن۔ اطاعت، اطاعتُک لفظی معنی چھُ مانُن۔ واہ۔ مانُن۔ کٔمۍ سُنٛد؟ بس۔ یِمو دۄیو علاوٕ گژھکھ نہٕ ژٕ قدم تُلُن کٕہٕنۍ تہِ۔ ییٚمہِ آیہِ خدایَن تہٕ نبیَن ووٚنُے، تَمی آیہِ چھُ پَکُن۔ پتہٕ سوٗزنَے رہبر بٔنِتھ نبی۔ اطاعت دوٚپنَے دۄنوٕنی ہٕنٛز کر، مان دۄشوٕنی ہُنٛد۔ مگر معیار بنوونَے نبی صلی اللہ علیہ وسلم۔ سورہ نساءس منٛز دوٚپنَے، "من یطع الرسول فقد اطاع اللہ"۔ ییٚمۍ رسول سُنٛد مون، تٔمی مون خدایہِ سُنٛد۔ واہ، واہ، واہ۔ ییٚمۍ رسول سُنٛد مون، ہر جایہِ ووٚننُے خدایہِ سُنٛد نبی سُنٛد مان، خدایہِ سُنٛد نبی سُنٛد مان، ہر جایہِ۔ اطیعوا اللہ و اطیعوا الرسول، اطیعوا اللہ و اطیعوا الرسول، من یطع اللہ ورسولہ وغیرہ وغیرہ۔ ہر جایہِ کٔرنَے دۄن اطاعتن ہُنٛد بیان۔ مگر پتہٕ دوٚپنَے ٲخرس سورہ نساءس منٛز، دوٚپنَے، ییٚمۍ وۄنۍ نبی سُنٛدُے مون، تٔمی مون خدایہِ سُنٛد۔ کانٛہہ ما دَپہِ ہے الگٕے، بہٕ چھُس خدایہِ سُنٛد مانان، مےٚ کیٛاہ نبیَس کرُن؟ دوٚپنَس، نہ، چلی نہٕ یہِ کینٛہہ۔ مانُن چھُے میٲنِسٕے نبی سُنٛد۔ پتہٕ پتہٕ چھُے پکُن میٲنِسٕے نبیَس۔ فرمان چھُے مانُن أمۍ سُنٛدُے، ییٚمۍ أمۍ سُنٛد مون، تٔمی مون میون۔ وٕچھ پننِس نبی سُنٛد مقام کیٛاہ دیُتُے خدایَن، یہِ پیوٚم ضمنن یاد۔ کُنہِ جایہِ ووٚنُے نہٕ خدایَن، ییٚمۍ خدایہِ سُنٛد مون، تٔمی مون نبی سُنٛد۔ یہِ چھُے نہٕ کُنے جایہِ۔ سارنٕے جایَن چھُے خدایہِ سُنٛد تہِ مان، نبی سُنٛد تہِ مان۔ مگر یہِ ووٚننَے نہٕ کُنہِ جایہِ، ییٚمۍ خدایہِ سُنٛد مون، تٔمی مون نبی سُنٛد۔ نہ، نہ۔ مگر یہِ ہن ووٚننَے، ییٚمۍ نبی سُنٛد مون، تٔمی مون خدایہِ سُنٛد۔ اب یہاں مصطفیٰ کا مقام سمجھ میں آ رہا ہے۔ رۄب دپان، میرا نبی کا ماننا میرا ماننا ہے، جس نے حضور کو مانا، اس نے اللہ کو مان لیا ہے۔ اوے ووٚن محدث بریلوی امام احمد، ووٚن، بخدا خدا کا یہی ہے در، نہیں اور کوئی مفر مقر۔ بخدا خدا واہ واہ۔ محمد خدا جانے، بخدا خدا کا یہی ہے در۔ دپان چھِ محدث بریلوی، خداے سُنٛد دروازٕ چھُ بس نبی۔ ہاں؟ واریاہ دپان، ہے، خداے چھُنہ دِوان سیوٚدُے کینٛہہ۔ مےٚ دوٚپُس، ییٚلہِ خداے سیوٚدُے دی ہے، تیٚلہِ دی ہے گرٕ گرٕ قرآن، یہِ دیُت نہٕ نبی سٕنٛدِ ذٔریعہٕ۔ خدایس چھا دِنُک طاقت کِنہٕ نہٕ؟ اے تیٲری۔ خدایس چھا قرآن گرٕ گرٕ سوزنُک طاقت؟ تۄہہِ ما کٲنٛسہِ معاذ اللہ منٛز شک؟ مگر دیُت نہٕ؟ نہ، نہ۔ دوٚپُن، نبی، ژٕ رَٹ، پتہٕ دِ یِمن۔ ژٕ رَٹ، پتہٕ دِ یِمن۔ پتہٕ کر ژٕ بیان۔ گۄڈٕ رَٹ ژٕ مےٚ نِش، پتہٕ دِ یِمن۔ اوے دوٚپ خداے، مےٚ نِش مہٕ یہِ سیوٚدُے وۄنۍ کینٛہہ۔ ییٚلہِ بہٕ دِمے نبی سٕنٛدِ ذٔریعہٕ، ژٕ کیٛازِ یِکھ الگٕے؟ کینٛہہ آوٕ نہٕ سمجھ۔ دپان چھِ رب، ییٚلہِ بہٕ دِمے نبی سٕنٛدِ ذٔریعہٕ، ژٕ کیٛازِ یِکھ أنٛدی؟ لہذا چون أنٛدی یُن چھُنہٕ مےٚ پسنٛد کینٛہہ۔ ییٚلہِ یُن چھُے میٲنِس نبی سٕنٛدِ وتہِ، یہِ مےٚ نِش۔ اوے ووٚن مےٚ پتہٕ، ییٚمۍ نبی مون، تٔمۍ مون کُس؟ یی ووٚن محدث بریلوین، کوٚر أتھۍ ترجمہٕ، دوٚپُن، بخدا خدا کا یہی ہے در، نہیں اور کوئی مفر مقر۔ مفر مقر گوٚو اژنٕچ نیرنٕچ جاے۔ دروازے خدا، دربارے خدایس منٛز چھے نہٕ اژنٕچ نیرنٕچ بدل کانٛہہ جایا۔ ییٚلہِ نہٕ خیال گژھِ توحیدی دم چھُکھ بران، بہٕ گژھٕ أنٛدی، أنٛدی چھُے نہٕ خدایس خۄش لگان۔ یہِ چھِ یہوٗدٮ۪ن ہٕنٛز سونٛچ۔ یہوٗدیو وَنیو، اَسہِ کیٛاہ نبیَس کرُن؟ دوٚپنکھ، ییٚلہِ نہٕ نبی، تیٚلہِ نہٕ بہٕ کٲنٛسہِ قبوٗل کرن وول۔ اگر مےٚ نِش یُن چھُو، دامنہِ نبی رٔٹِتھ یِیِو۔ اوے دوٚپنَے بلا تہِ، من یطع الرسول فقد اطاع اللہ۔ ییٚمۍ میون رسول مون، تٔمی مون خدا۔ کی محمد سے وفا تو نے، ہم تیرے ہیں، یہ جہاں چیز ہے کیا، لوح و قلم تیرے ہیں۔ ژٕ چھُکھ مقصود ژٕے مطلوب دنیا۔ ٹاٹھۍ نبی، ژٕ چھُکھ مقصود ژٕے مطلوب دنیا۔ ژٕ چھُکھ محبوب باری یا محمد۔ اللہ صلی اللہ علیہ یا رسول اللہ۔ کٔرِو پنُن دِل نبیَس حوالہٕ، دَپُس، مےٚ چھُم نا ہول گوٚمُت لولہٕ چانہِ۔ حیات النبی چھُوا سٲری وَنان، یا رسول اللہ۔ یِم بکواس کرن وٲلۍ مےٚ بیڑن پٮ۪ٹھ کھسان، شرم تہِ چھکھ نہٕ یِوان۔ زندٕ نبی سٕنٛدِس ممبرس کھٔسِتھ چھِ وَنان، نبی چھُ مردم آزم۔ آ، مردہ وہ ہے، مردہ وہ ہے۔ اوے وَنان، تو زندہ ہے واللہ، تو زندہ ہے واللہ۔